बिस्मिल्लाहिर्रहमान जमात सात नहीं गो सतम जमात सब कशना श्रीनगर से कारगिल तक श्रीनगर पेट कारगिलस तान मजमून उर्दू आज पारो सोनमर्ग श्रीनगर पेट ये कारगिल से गसा एक अख जाय पे वा तक ना सोनमर्ग दब अच पेट लिखे से तो लपटे मपटे नोट हना आख सोनमर्ग सोनमर्ग एक सयासी मुकाम है दब सोनमर्ग सच आ सुजाय सयासी मुकाम य ییٚتہِ پٮ۪ٹھ یَتھ لوٗکھ نیٚبرٕ پٮ۪ٹھ چھِ یِوان وٕچھنہِ یہِ سرسبز وادی اوٗنٛچے اوٗنٛچے پہاڑو سے گیری ہوئی ہے یہِ سرسبز وادی چھِ بَڑیو بَڑیو پہاڑو سۭتۍ أنٛدۍ أنٛدۍ گیٖرِتھ ؤلِتھ سۄنمَرٕگ کشمیٖری زبانہٕ کا مُرکب ہے جس کے معنی سونے کی چراگاہ سۄنمَرٕگ ہسا چھِ کشمیٖر زبان اکھ بوٚڑ بار لفظ یتھ ناو چھُ مُرکب مُرکبُک مطلب گوٚو سونے کی چراگاہ سونے گوٚو سۄنہٕ سُنٛد چراگاہ گوٚو یَتھ منٛز چاروٲے آسان یَتھ جایہِ چاروٲے کھٮ۪وان چھِ گاسہٕ تَتھ وَنو چراگاہ سۄنمَرٕگ کہِ درمیان ایک صاف و شِفاف ندی بہتی ہے سۄنمَرگَس منٛز مٔنٛزۍ چھِ نیران اَکھ صاف تہٕ شفاف کۄل ندی گٔے کۄل لداخ جانے والی گاڑیاں یہاں تھوڑی دیر کے لیے رُکتی ہے یِم جایہِ سرینگرٕ پٮ۪ٹھ لداخ چھِ گژھان یِم ہسا چھِ یِم یَتھ کۄلہِ نِش کیٚنٛہہ کال خٲطرٕ رُکان جنٛگلو کو کاٹنے سے یہاں کا درجہِ حرارت یعنی ٹیمپریچر بڑٕ گٔے ہے جنٛگل ژٔٹِکھ تَوَے ہسا چھِ اَتہِ تہِ وۄنۍ ٹیمپریچر بڑیومُت جس سے گٕلیشر تیزی سے پِگل رہے ییٚتہِ سُہ یخ چھُ یُس شیٖنَس چھُ آسان لوٚگمُت سُہ تُلہٕ کَتُر یہِ ہسا چھِ تیزی سان پِگلان گوٚو یہِ پَتہٕ چھِ کارگِل کِس دٔریا کے کِنارے وا آباد ہے تُہۍ ؤنِو سا کارگِل کَتھ دٔریا بٔٹھِس پٮ۪ٹھ چھُ آباد کارگِل سورو دٔریا کے کِنارے آباد ہے سورو چھِ اَکھ جاے تٔتھۍ تَمہِ جایہِ چھِ کارگِل روزان آباد یہاں پر سیب اور خوبانی کے جیسے چھوٹے چھوٹے رسدار پھل اُگتے ہیں کارگِلَس منٛز چھِ اَمبٕرۍ تہٕ ژیرٕ خوٗبانہِ گٔے ژیرٕ تہٕ رَسدار مٮ۪وٕ وۄپدان باقٕے